اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ڈیئر اسٹوڈنٹس، آج ہمیں پڑھنا ہے کلاس ایم پی بیا۔ ایم پی بیا اس میں ڈبل اینڈ بائی اس میں لائف، اٹ انکلوڈز فراگز، ٹوڈز، سنیوٹس اینڈ سیلامینڈرز۔ ایم پی بیا اس تمن ونان وچ لیو آن بوتھ لینڈ ایز ویل ایز ان واٹر، یم کینس ٹائمس لینڈس پیٹھ آسان روزان، کینس ٹائمس واٹرس مز آسان، یعنی یم ڈیول آسی ہیبیٹیٹ، یمن چھ ونان اس ایم پی بیا۔ ان ایولوشنری ٹرم ایم پی بیا فارم دا لارجسٹ گروپ امنگ دا کارڈیٹس ٹو لیو آؤٹ آف واٹر اینڈ ٹو کمپرائز فور لیگڈ، دے آر فور لیگڈ بٹ دے آر دا لارجسٹ گروپ امنگ دی کوڈیٹس وچ لیو ان واٹر ایز ویل ایز آن لینڈ۔ ایمفیبینز آر ورٹیبریٹس، چلیے پوائنٹ نمبر ٹو ہے ہمارے پاس، دیز اینیملس لیو پارٹلی ان فریش واٹر اینڈ پارٹلی آن لینڈ، یعنی ہم چھ دونوں جائیں روزان، کینسس ٹائمس لینڈس پہ روزان، کینسس ٹائمس روزان ہم واٹرس مزن۔ سو وی ہیو پوائنٹ نمبر تھرڈ، سکن از سموتھ آر رف، moist, slimy, glandular and mostly without scales. Skin is with mucous gland. جو ان کی سکن ہوتی ہے دیٹ کنٹین مکس گلینڈ، دا سکن از ویری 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 مچ مائسٹ لائک دیٹ آف دا باڈی آف دا فراگ، جیسے کہ فراگ کو ہم دیکھتے ہیں، سیلمنڈر کو دیکھتے ہیں، لیویٹس کو دیکھتے ہیں، باڈی از ویری نو اسموتھ اینڈ سلیپری۔ وی ہیو پوائنٹ نمبر فورتھ، باڈی ود ڈسٹنکٹ ہیڈ اینڈ ٹرنک، سو نو نیک، دے پاس ہیڈ اینڈ ٹرنک بٹ دے ڈونٹ ہیو نیک، ماؤتھ یوزلی لارج، دیئر ماؤتھ از لارج، جیسے کہ فراگ میں ہم دیکھتے ہیں۔ دے ہیو پیئر ٹو پیئرس آف پینٹاڈاکٹائلس، یعنی جو ڈیجٹس ہوتے ہیں ان میں، جو لمبس ہوتے ہیں وہ پانچ پیئرس ہوتے ہیں، ٹھیک۔ ڈیجٹز آر ٹوز ود آؤٹ کلاس، لمبس میں بھی ایبسینٹ ان سم کیسز، کینسن کیسن منز چھنہٕ لمبس آسان کہین۔ تھری چیمبرڈ ہارٹ چھِ یِمن آسان، زٕ آرِکل تہٕ اکھ وینٹرکل، ٹھیٖک۔ ڈبل سرکولیشن چھِ گژھان ہارٹس منٛز، ریسپریشن چھِ یا تہِ گِلزو سۭتۍ، نتہٕ تہِ لنگسو سۭتۍ، نتہٕ تہِ سِکنس سۭتۍ، نتہٕ تہِ ماوُتھ لاینِنگ سۭتۍ، یاد تھٲیزیو۔ ایکسکریٹ کران امونیا، سمپلی امونو ٹیلک، دیٹ از ایکسکریٹ نایٹروجنس ویسٹس یوزولی ان دا فارم آف امونیا، دے آر ڈیلی ایگس یوک، دے آر اوویپیرس رادر، اینڈ دے آر ایکٹوتھرمل، دیٹس کولڈ بلڈڈ اینیملز۔ ایگزامپلز اگر ونو اپوڈاس منز اکتھیوپس، یوروڈیلا، ایمفیوما، سیلامینڈرا۔ وی ہیو نیکٹیورس، اینیوراس منز یہ رانا، ٹگرانا جس کو بل فراگ ہم کہتے ہیں، بفو ٹوڈ جس کو کہتے ہیں، یا ہائیلا ٹری فراگ جس کو کہتے ہیں، زینوپس افریقن کلر فراگ۔ یہاں آپ دیکھو ڈائگرام میں اکتھیوپس، یہ اکتھیوپس کی ڈائگرام ہے، یہ رانا ہے اس کو فراگ کہتے ہیں، یہ ایمفیوما ہے، ٹھیک ہے نا، یہ بپھو ہے، ٹھیک ہے نا، یہ ایمبیسٹوما ہے، یہ ہائیلا ہے، ٹری فراگ ہے، نیکٹیورس ہے۔ دیز آر سم آف دا ممبرس آر ایگزامپلز آف ایمفیبیا۔ تھینکس۔